بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ صلوا على الحبيب صلى الله تعالى على محمد۔ امید چھِ تمام رفیق شفیق دوست آسن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ ٹایم نِنہٕ بغٲر چھُس بہٕ تُہنٛدِس خدمتس اندر اکھ گُزٲرِش کران، میٲنۍ یوٗٹیوب چینل میر رضوان اعجاز کٔرِو سبسکرائب، کٔرِو شیئر، کٔرِو لائک، کٔرِو اور بیٚیہِ کٔرِو کمنٹ۔ کمنٹ باکسس منٛز ٲسِو پنٕنۍ پنٕنۍ راے پیش کران، کتھ پٮ۪ٹھ آسو ویڈیو بناوُن، انشاءاللہ آسہِ تٔتھۍ پٮ۪ٹھ ویڈیو تُہنٛدِس خدمتس اندر واتان۔ ؤلِو، آز چھُ محرم الحرام چلان، کربلاہُک کِس بیانس پٮ۪ٹھ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ أکِس مشہوٗر عالمِ دیٖن سٕنٛز ویڈیو کلپ پیش، یِمن ناو چھُ قبلہ عبدالرشید داودی صٲب۔ یِم جیلس اندر چھِ، اللہ تبارک و تعالیٰ کٔرنکھ آزاد، رِہا کٔرنکھ، پننِس اہل و عیالس اندر واتنٲونکھ، تمام علماء کرامن سان، تمام امت مسلمہ سان۔ ؤلِو کٔرِو تُہۍ یہِ ویڈیو کلپ کربلٕکۍ حوالہٕ سماعت۔ جوانا، کربلا نہ چھُنہٕ کانٛہہ تماشہٕ کینٛہہ، کلیجہ پھٹنس یِوان۔ یِمن گۄلابن نہ دِژٕکھ ترٛٮ۪ن دۄہن تریشی، خیمن ہا دِتُکھ نار۔ یِم خواتیٖن ہا کھاجکھ ننگہٕ گُرٮ۪ن پٮ۪ٹھ، یِمن نہٕ زینٕے کینٛہہ۔ امام زین العابدینس ہا گنجکھ نرِ، یِمے ہا پکنٲیِکھ کوفہٕ کیو بازرو مٔنٛزۍ۔ ہتا واے، دم پٔٹۍ ہا گٔمٕتۍ اہلِ بیتن ہٕنٛدۍ محب، یِمن ہا خوٗن أچھو کِنۍ وسان۔ ہتا ظٲلِم یزیدیو، تۄہہِ نا مورون بٲگی، یا چھُ نواسے محمد رسول اللہ۔ أمِس ہا ووٚنوٕ میٲنۍ نبیَن، یہِ چھُ جنتہٕ کٮ۪ن جوانن ہُنٛد سردار، یا چھُ سُے حسین، ییٚمِس میون نبی لبہِ مبارکن اوس بوسہٕ پانے دِوان، ییٚمِس زبانہِ مبارک اوس تراوان۔ بالآخر گوٚو امہِ قٲفلُک اختتام 10مہِ محرم۔ تور لوٚگ وۄنۍ بدل سفر۔ اتھ قٲفلس چھُ وۄنۍ صرف خواتیٖن تہٕ معصوٗم بچے یوت، یِمن بنیو وۄنۍ قٲیِد حضرت زین ال۔